اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ Class first, second, subject Kashmiri, date 20/7/2020۔ Topic چھُ حض نیٖمہٕ واو۔ وٕچھِو، تۄہہِ پٔرِو یِم واو سٲری۔ وۄنۍ چھُ اَسہِ نیٖمہٕ واو، اَمہِ پَتہٕ چھُ پَتہٕ بیٛاکھ لٔٹۍ واو، سُہ پَرو پَتہٕ۔ نیٖمہٕ واو کیٛاہ سا گوٚو گوٚبرو؟ یہِ گٔے پیشِچ ژھوٚٹ آواز۔ راتھ پٔر اَسہِ زیٖٹھ، آز پَرو ژھوٚٹ۔ یہِ گٔے پیشِچ ژھوٚٹ آواز، یُس یِمن لفظن منٛز أسۍ ہٮ۪کو محسوٗس کٔرِتھ۔ تۄہہِ چھُوا یِوان سمجھ؟ شاباش۔ مثلاً، زوٗن، ووٚژھ، زٮ۪وُن ووٚژھ، اوٚبُر، بۄن، گوٚب، بیترِ۔ یعنی بیترِ چھُ اَتھ کیٛاہ تھٲیِن پَتہٕ وَنان، پٔرِو تہٕ لیکھِو۔ پٔرِو، لیکھِو تہٕ ہیٚچھِو۔ کھۄر۔ کھ، و، رے، کھۄر۔ تھوٚد۔ ہوٚٹ۔ کھوٚن۔ دوٚر۔ پوٚز۔ اور دوٚر۔ کھوٚت۔ تھوٚد۔ بۄن۔ سوٚن۔ لہذا یہِ چھُ اَسہِ نیٖمہٕ واو۔ ییٚمہِ وقتہٕ أسۍ انشاءاللہ وارٕ کارٕ ہیوٚر کُن ہیوٚر کُن پَکو گوٚبرو، اَسہِ یِن یِم چیٖز سٲری ضروٗرت، تۄہہِ گژھیو سٮ۪ٹھاہ سہل اَمہِ سۭتۍ پَرُن۔ تہٕ یہِ تھٲیزیو پوٗرٕ پٲٹھۍ پنٛنِس نوٹ بُکَس پٮ۪ٹھ لیکھِتھ، تاکہِ تۄہہِ گژھیو پَتہٕ برٛونٛہہ کُن آسٲیِش۔ اللہ تعالیٰ کٔرِنو رُت۔